تُہۍ چھِو سٲری باخبر ییٚمہِ کَتھِ نِش۔ مےٚ چھُ پَنُن آفِشَل پیج تہِ چَلان فیس بُکَس پٮ۪ٹھ، بِلال کُمار آفِشَل نعتٕز۔ یُس زَن تُہۍ وَنان چھِو، کینٛژَن آسہِ پَتہ، کینٛژَن آسہِ نہٕ پَتہ کینٛہہ۔ کالہٕ آس بہٕ گۄڈٕنِکہِ لَٹہِ یِتھ پٲٹھۍ لایِو پنٛنہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ بِلال کُمار آفِشَل۔ اِنشاء اللہ تھاوو أسۍ یِہوٚے اُمید، یِم تہِ اَسہِ سۭتۍ جویِن گژھن، تِم کَرن سَبسکرایب یہِ بِلال کُمار آفِشَل یوٗٹیوٗب چَنَل۔ چوٗنٛکہِ أسۍ چھِ مُبلِغ یَتھ پٮ۪ٹھ کھالان، کُنہِ جایہِ آسہِ وازٕ خٲنی چَلان، أسۍ چھِ تَتھٮ۪ن تہِ لایِو دِوان، یا گَرِ چھِ أسۍ نعتِ شریٖف پَران، یا گَرٕ چھِنہٕ أسۍ مہمان بُلاوان، تہٕ أسۍ چھِ لایِو یِوان تہٕ پَتہٕ چھِ یَتھ پٮ۪ٹھ اَپلوڈ کَران۔ اِنشاء اللہ تھاوو أسۍ یِہوٚے کوٗشِش، یِم تہِ یَتھ پٮ۪ٹھ جویِن گژھن، تِم کَرن سۭتۍ سۭتۍ سَبسکرایب یہِ یوٗٹیوٗب چَنَل۔ چوٗنٛکہِ ییٚتہِ چھِ آسان کٲنٛسہِ سِنٛگرَن وٕنۍ سانٛگ کھوٗرمُت، تِم چھِ آسان وٕنۍ کھالنَے، تَتھ چھُ آسان ساروٕے سَبسکرایب کوٚرمُت، سُہ چھُ آسان گَنٹَس منٛز وٕچھمُت واریاہو، 30-40 ساسو، 1 مِلیَن تام وِو چھِ اَتھ آسان گوٚمُت۔ مگر ییٚلہِ کانٛہہ نعتِ شریٖف اَپلوڈ کَرِ، أمِس چھُنہٕ وٕچھٲنی کانٛہہ، نہ چھُ أمِس سَپوٹٕے کَران کانٛہہ۔ اِنشاء اللہ چھِ یِہوٚے کوٗشِش، یُس تہِ چاہے نعت پَرِ کانٛہہ، چاہے وازٕ خٲنی کَرِ کانٛہہ، چاہے اَصلہِ اَصلہِ حدیٖث پَرِ کانٛہہ، أمِس گژھِ سَپوٹ کَرُن۔ چوٗنٛکہِ ییٚلہِ یہِ لُکھ وٕچھَن، تیٚلہِ چھِ سٲنۍ کوٗشِش تہِ جٲری۔ ییٚلہِ نہٕ وٕچھی کانٛہہ، تیٚلہِ چھِ اِنسانَس پَتہٕ نفرت گژھان۔ ہر ساتہٕ گژھِ کوٗشِش کَرٕنۍ۔ وعلیکم السلام، کُمار اِسلامِک آفِشَل، وعلیکم السلام ورحمۃ اللہ۔ بِلکُل حضرت، ہر ساتہٕ گژھِ سَپوٹ کَرُن یِمَن کامٮ۪ن۔ کانٛہہ تہِ ٲسۍتَن، یُس چاہے تٔمِس اِسلامِک چَنَل آسہِ، یا وازٕ خٲنی آسہِ کَران پانہٕ، یا کانٛہہ مُبلِغ آسہِ، یا کٲنٛسہِ مولوی صٲبَن چَنَل آسہِ بَنٲومٕژ، سارنٕے گژھِ سَپوٹ کَرُن حضرت۔ چوٗنٛکہِ اِنشاء اللہ میٛٲنۍ کوٗشِش تہِ چھِ یِہوٚے، مےٚ ووت 2015 پٮ۪ٹھ نعت خٲنی کَران، تُہۍ ہیٚکِو وٕچھِتھ۔ اللہ تعالیٰ تھٲینو سلامت شبیٖر صٲب، کُمار صٲب، اللہ تعالیٰ تھٲینو سلامت حضرت، بہٕ چھُس ٹھیٖک۔ بِلکُل حضرت، کُنہِ جایہِ کانٛہہ تہِ اگر وازٕ خٲنی، نعت خٲنی یا کانٛہہ حدیٖث برونٛٹھ کُن آسہِ اَپلوڈ کَران پنٛنہِ چَنلہِ پٮ۪ٹھ، یا پیج آسٮ۪س، یا کانٛہہ گرُپ آسٮ۪س، یا یوٗٹیوٗب چَنَل آسٮ۪س، سٲری گژھن أمِس سَپوٹ کَرٕنۍ، سٲری گژھن سَبسکرایب کَرٕنۍ یِہِنٛز یہِ چَنَل۔ بیٚیہِ گژھن سۭتۍ سۭتۍ کانٛہہ تہِ فرمٲیش کَرٕنۍ، سُہ آسہِ تٔتھۍ مُتعلِق کَنٹٮ۪نٛٹ اَپلوڈ کَران۔ گۄڈٕنِکہِ پھِرِ آوُس بہٕ کالہٕ لایِو حضرت پنٛنہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ ماشاء اللہ، واریاہ ٲسۍ وٕچھان تہِ تہٕ واریاہو کوٚر سَبسکرایب تہِ۔ تہٕ اللہ تعالیٰ تھٲیِن سارنٕے سلامت۔ اِنشاء اللہ الرحمن، میٛٲنۍ کوٗشِش چھِ ہر ساتہٕ یِہوٚے، ییٚمہِ ساتہٕ تہِ بہٕ لایِو یِم، تَمہِ ساتہٕ چھُس بہٕ نعتِ شریٖف پَران۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. مدیٖنہٕ کہِ گۄلابو، زُو میون چھپہِ لوٚگیو۔ مدیٖنہٕ کہِ گۄلابو، زُو میون چھپہِ لوٚگیو۔ أسۍ چھِ وَنان، چوٗنٛکہِ اَسہِ ٲس اللہ تعالیٰ ہَن اَکھ رٕژ یٲری کٔرمٕژ۔ أتھۍ مُتعلِق چھِ اَسہِ کُمار صٲب وَنان، دَپان، آپ کے ٹیوٗنٕز کیسے ہیں بِلال بھائی؟ شُکُر پروردگارِ عالمیٖنَس کُن، تِم چھِ واریاہ ٹھیٖک، اَصٕل، واریاہ رٕتۍ، اَصٕل پٲٹھۍ چھِ، سٲری چھِ ٹھیٖک۔ مدیٖنہٕ کہِ گۄلابو، زُو میون چھپہِ لوٚگیو۔ تابوٕنی آفتابو، زُو میون چھپہِ لوٚگیو ہا ہا مدیٖنہٕ کہِ گۄلابو۔ چانٮ۪ن یِمن فرمانن لولہٕ بوٚرنَے بِلالن، لولہٕ بوٚرنَے بِلالن۔ چانٮ۪ن یِمن فرمانن لولہٕ بوٚرنَے بِلالن، لولہٕ بوٚرنَے بِلالن۔ نارس پٮ۪ٹھ کھول کھول، زُو میون چھپہِ لوٚگیو ہا ہا مدیٖنہٕ کہِ گۄلابو۔ ژےٚ تابان چھُے حُسن، بہٕ تھوٚوتھس غمنٕے منٛز، بہٕ تھوٚوتھس غمنٕے منٛز۔ ژےٚ تابان چھُے حُسن، بہٕ تھوٚوتھس جنتہٕ کہِ بُلبُلو، زُو میون چھپہِ لوٚگیو ہا ہا مدیٖنہٕ کہِ گۄلابو۔ چوٗنٛکہِ اَسہِ چھُ کُمار اِسلامِک آفِشَل اَسہِ سۭتۍ جُڑِتھ، یہِ چھُ وَنان، أسۍ حظ چھِو تۄہہِ رِلیٹِوز، لیکِن حضرت، مےٚ چھَنہٕ پَے کینٛہہ تُہۍ کَتہِ پٮ۪ٹھ چھِو، کیٛاہ چھِو۔ تہٕ بَڑٕ چھَم پَے تُہۍ چھِو کُمار۔ بِلکُل حضرت، چوٗنٛکہِ مےٚ ووٚن گۄڈٕنٮ۪تھٕے، ییٚمِس تہِ کانٛہہ آفِشَل پیج آسہِ، اِسلامِک پیج آسہِ، چاہے سُہ نعتِ شریٖف کَرِ اَپلوڈ، چاہے سُہ واز کَرِ اَپلوڈ، چاہے سُہ کانٛہہ شارٹ کِلِپ اَپلوڈ کَرِ، مگر دیٖنَس مُتعلِق أمِس کٔرِو سپوٹ حضرت۔ بِلکُل، یہِ چھُ ثواب تۄہہِ تہِ تہٕ اَسہِ تہِ چھُ یہِ ثواب۔ اگر کانٛہہ رٕژ کَتھ برونٛٹھ کُن واتہِ، پَتہٕ کَرِ سُہ تَتھ پٮ۪ٹھ عمل، اِنشاء اللہ الرحمن، ضروٗری چھِ کامیٲبی میلان۔ نَتہٕ چھِ أسۍ حضرت، وٕنۍ کَرِ کانٛہہ اَپلوڈ سانٛگ، تَتھ چھُ گۄڈٕنٮ۪تھٕے سازَس چھُ شیطان سۭتۍ۔ تٔمِس چھُ آسان وۄنۍ وَننَے، مےٚ کٔرِو سَبسکرایب، تٔمِس چھُکھ آسان سَبسکرایب کوٚرمُت۔ أسۍ چھِ، کُمار صٲب چھِ وَنان، أسۍ چھِ نوٗنہٕ پٮ۪ٹھ حضرت، نوٗنہٕ پٮ۪ٹھ زانوکھ أسۍ واریاہ، لیکِن تُہُنٛد چھَنہٕ اَسہِ پَے کینٛہہ۔ شاید مےٚ وٕچھمٕتۍ ٲسوا یا نہ آسوا وٕچھمٕتۍ، یہِ چھَنہٕ مےٚ پَے کینٛہہ۔ تہٕ البتہ نوٗنہٕ چھِ أسۍ آمٕتۍ، نوٗنہٕ چھِ اَسہِ مسجد شریٖفَس منٛز نعتِ شریٖف پوٚرمُت۔ بِلکُل حضرت۔ اس لیے چھِ میٲنۍ کوٗشِش تہِ، یا یِم تہِ جویِن گٔے یَتھ پٮ۪ٹھ، یا یِم تہِ جویِن گژھن، اِنشاء اللہ الرحمن یِمو أسۍ شامَس بیٚیہِ پنٛنِس یَتھ ساوُنٛڈ سِسٹَمَس پٮ۪ٹھ۔ بِلکُل۔ پنٛنِس یَتھ ساوُنٛڈ سِسٹَمَس پٮ۪ٹھ یِمو أسۍ بیٚیہِ لایِو۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت، اَسہِ تھٲیِن سلامت، یِم تہِ یَتھ سۭتۍ وٕنِس تامَتھ جویِن گٔے یا یِم جویِن چھِ، یِمَن تہِ تھٲیِن پروردگار سلامت، یِہٕنٛزَن عُمرَن کٔرِن پروردگار برکت، تہٕ بیٚیہِ کٔرِنَکھ پروردگار ایٖمان عطا، مےٚ تہِ کٔرِن پروردگار ایٖمان عطا۔ سارنٕے کٔرِن پروردگار ایٖمان عطا۔ چانہِ شہرُک ہوا سٮ۪ٹھاہ خۄش لوٚگُم، تتھ خۄدا چھُم گواہ سٮ۪ٹھاہ خۄش لوٚگُم۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ روضۂ اطہر چھُم أچھن تل، صحنِ پاکُک فضا سٮ۪ٹھاہ خۄش لوٚگُم۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ چانہِ عشقٕچ خبر بلالس ؤنِم، دوٚپ بلالن سزا سٮ۪ٹھاہ خۄش لوٚگُم۔ چانہِ عشقٕچ خبر اویسس ؤنِم، جنگِ احدُک ندا سٮ۪ٹھاہ خۄش لوٚگُم۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ نعت خوٲنی کران چھُے الطاف، حبیبِ کبریا سٮ۪ٹھاہ خۄش لوٚگُم۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ بلال بھائی، مجھے بھی سپورٹ کرو۔ حضرت، اَسہِ چھَنہٕ پَے کینٛہہ تۄہہِ کیٛاہ چھُو پیجَس ناو تہٕ یوٗٹیوٗب چَنلہِ کیٛاہ چھُ ناو۔ اِنشاء اللہ الرحمن، مےٚ کٔرِو تُہۍ لِنک سٮ۪نٛڈ کُنہِ تہِ پٮ۪ٹھ، بہٕ کَرٕ شِیَر پنٛنِس پیجَس منٛز تہِ، یوٗٹیوٗب چَنلہِ پٮ۪ٹھ تہِ۔ تہٕ اِنشاء اللہ الرحمن یِمو أسۍ آز شامَس بیٚیہِ لایِو پنٛنہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت، اَسہِ تہِ تھٲیِن پروردگار سلامت۔ بیٚیہِ کٔرِن پروردگار اَصلُک ہدایت اَسہِ، پوشوُن ہدایت کٔرِن۔ بیٚیہِ دِیِن پوٚز وَننُک توفیٖق، پٔزِس پٮ۪ٹھ دِیِن پروردگار عمل کَرنُک توفیٖق۔ تہٕ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔